السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، یہِ چھُ کلاس فورتھ اِنگلِش، پیج نمبر 28۔ أسۍ ٲسۍ پَران lesson Ladakh the Land of Passes۔ اَسہِ پَریٛاو یہِ lesson Ladakh the Land of Passes، اَمیُک اَکھ حِصہٕ پَریٛاو اَسہِ۔ اَسہِ پَریٛاو اَتھ منٛز کہِ لداخ ہسا چھُ واریاہ خوٗبصوٗرت جاے۔ یہِ ہسا چھُ سطحِ سمندر نِش 3513 میٖٹر تھوٚد۔ تہٕ اَتھ منٛز ہسا چھِ ژور ماوُنٛٹین رینجس، the Himalayan, Zanskar, Ladakh تہٕ بیٚیہِ قراقرم۔ آز چھُ اَسہِ پَرُن دوٚیمہِ پیراگرٛاف پٮ۪ٹھ۔ The world's largest glacier called Siachen adds to the beauty of this amazing land. This glacier is 72 kilometers long. This decreases temperature in Ladakh. The temperature in Dras dips to minus 50 degrees Celsius. Though a mountainous region, one can find many roads between the mountains, which makes Ladakh the land of passes. Let us learn about two specialties of Ladakh, Gurgur and monasteries. Ladakh's food is adapted to the harsh climatic conditions of the place. Gurgur is a famous tea, a unique drink without which the trip to Ladakh is incomplete. خبر ییٖژ پَرو أسۍ۔ أسۍ چھِ پَران lesson Ladakh the Land of Passes۔ یَتھ منٛز اَسہِ پَتھ کُن پوٚر کہِ لداخ ہسا چھِ دُنیاہَس منٛز خوٗبصوٗرت جایو منٛز اَکھ جاے، یَتھ منٛز زَن ژور ماوُنٛٹین رینج چھِ۔ یہِ ہسا چھِ یِمَن ماوُنٛٹین کٮ۪ن، یہِ ہا یہِ، اَتھ لیپہِ منٛز، دامنَس منٛز واقع۔ آز پوٚر اَسہِ، The world's largest glacier called Siachen adds to the beauty of this amazing land. دَپان دُنیاہُک ساروی کھۄتہٕ بوٚڑ گلیشر ہسا چھُ اَتہِ۔ گلیشر چھُ گوٚبُر تۄہہِ مےٚ ووٚنمُت تہِ، گلیشر گوٚو سُہ جاے ییٚتٮ۪تھ شیٖن چھُ روزان ؤری کِس ؤرِیَس۔ اَتھ چھُ اَکھ بوٚڑ گلیشر اَکھ، دُنیاہُک ساروی کھۄتہٕ بوٚڑ گلیشر، یَتھ سیاچن ناو وَنان چھِ۔ اَمہِ سۭتۍ تہِ ہسا چھِ اَمِچ یہِ خوٗبصوٗرتی بَڑان، بَڑان چھِ اَمہِ سۭتۍ تہِ، اَمہِ گلیشر سۭتۍ تہِ۔ یُس یہِ گلیشر چھُ، This glacier is 72 kilometers long، یہِ ہسا چھُ 72 kilometre long. This decreases temperature in Ladakh. اَمہِ سۭتۍ ہسا چھُ لداخَس منٛز ٹرمپیچر واریاہ ڈِکریٖز گژھان، یعنی واریاہ کم گژھان۔ کوٗتاہ کم گژھان؟ The temperature in Dras dips to minus 50 degree Celsius. اَمیُک ٹرمپیچر ہسا چھُ گژھان، اَمہِ سۭتۍ ہسا چھُ اَتہِ ٹرمپیچر گژھان ماینس 50 ڈگری سیلسیس۔ گوٚبُر، ییٚلہِ سانہِ جایہِ کُنہِ ساتہٕ ماینس 5، ماینس 6 چھُ گژھان وَندَس منٛز، أسۍ چھِنہٕ نٮ۪برَے ہٮ۪کان نیٖرِتھ، اَسہِ چھِ ییٖژ تۭر کھسان۔ ییٚتہِ وۄنۍ ماینس 50 آسہِ گژھان، تَتہِ سوٗنٛچِو تُہۍ پانَے کہِ تَتہِ کوٗتاہ سرد آسہِ۔ Though a mountainous region، مگر سۭتۍ سۭتۍ دَپان، اگرچہِ یہِ صرف کوہو پیٚٹھی ایریا چھُ، یہِ لداخ صرف کوہو پیٚٹھۍ چھُ، one can find many roads between the mountains, which makes Ladakh the land of passes. دَپان، مگر اَتہِ سۭتۍ چھُ اِنسانَس ہیٚکہِ خبر کۭتیٛاہ روڈ وٕچھِتھ یِمو کوہو پیٚٹھۍ۔ أمِس ہسا چھُ بَنیومُت یہِ لینڈ آف پاسز۔ یہِ مےٚ اوترٕ تہِ پَرنایو تۄہہِ، لینڈ آف پاسز ہسا گوٚو ییٚلہِ اِنسان کوہَن پٮ۪ٹھ بستی منٛز پَتہٕ اِنسان واریاہ روٗٹ وٕچھ، واریاہ سڑکہٕ وٕچھ اورٕ یورٕ نیران، تَتھ ہسا چھِ وَنان، یہِ ہسا گوٚو land of passes. Let us learn about two specialties of Ladakh. دَپان، وۄنۍ ہسا پَرو أسۍ زٕ سپیشلٹیٖز، یِم زَن اَمِکۍ خصوٗصیت چھِ لداخچہِ۔ یِم زٕ پَروکھ أسۍ۔ اَکھ چھُ اَتھ منٛز گُرگُر، بیٚیہِ کیٛاہ سا چھِ مونسٹریٖز، اَتِکۍ یِم گُمپا، یِم اَسہِ چھُ لداخ سے ایک خط اِنگلِش یَتھ اُردوٗوَس منٛز تہِ پوٚرمُت، تَتھ منٛز تہِ چھُ یِمَن گُمپاہَن ہٕنٛز ذِکِر، شاہی گُمپا، ٹھکسے گُمپا، تِم گُمپا واریاہ۔ یِتھَے پٲٹھۍ چھِ بیٚیہِ اَتِچ گُرگُر چاے، گُرگُر ٹی، اَتِچ specialities. Ladakh's food is adapted to the harsh climatic conditions of the place. دَپان، اَتہِ کیٛازِ چھِ یِم گُرگُر چاے چٮ۪وان؟ تِکیٛازِ یُس ہسا یہِ لداخُک ٹرمپیچر چھُ، لداخُک فُڈ چھُ، یہِ تہِ چھُ ٹرمپیچرَسٕے پٮ۪ٹھ آسان، تِکیٛازِ یُس ٹرمپیچر آسہِ، یُتھُے چھُ غذا آسان اَتیُک۔ اَتہِ چھُ، اگر سرد آسہِ زیادٕ، اَتہِ چھُ پٮ۪وان زیادٕ گرم تیٚلہِ کھیوٚن۔ Gurgur is a famous tea, a unique drink. دَپان، یُس گُرگُر چھُ، یہِ ہسا چھُ اَکھ مشہوٗر چاے، اَکھ انوکھا، نِرالا اَکھ ڈرٛنک اَکھ، without which the trip to Ladakh is incomplete. دَپان، اگر أسۍ لداخ گژھو، اگر أسۍ لداخ گژھو اَسہِ ٹرٛپ، اگر أسۍ لداخ اَسہِ ایٚکسکرشن گژھو، اگر پَتہٕ گُرگُر ٹی تَتہِ چیٚیہِ نہٕ کینٛہہ، تیٚلہِ ہسا چھُ باسان کہِ یہِ ٹرٛپ ہسا گوٚو نہٕ کامیاب، یہِ ہسا روٗد اِنکَمپٕلیٖٹ، کَمپٕلیٖٹ گوٚو نہٕ یہِ کینٛہہ۔ گوٚبُر، ییٚتہِ واریاہ ٹرمپیچر زیادٕ آسہِ، یِم گُرگُر ٹی وٕچھو أسۍ صُبحَس کِتھ پٲٹھۍ چھِ بَناوان۔ ییٚلہِ ٹرمپیچر واریاہ کم آسہِ، اَتھ چھُ ضروٗری پٮ۪وان اَسہِ غذا تَمہِ آیہِ کھیوٚن، یِتھ پٲٹھۍ أسۍ ییٚتہِ گرم گژھان چھُ، أسۍ چھِ آیِس کرٛیٖم کھٮ۪وان، باقٕے چیٖز، یِم جوٗس ووٗس چٮ۪وان۔ یِتھَے پٲٹھۍ چھُ اَتہِ تہِ، اَتہِ ییٚلہِ یہِ چھُ زیادٕ گرم زیادٕ،